قرآن مجید ون دلک اطمینان امیک بہترین علاج ذکر اللہ دور حاضرس اندر انسان اکثریت ڈپریشنک مرتکب یعنی ذہنی تناؤ یت ونو اطمینان کن جائے ساری دپان ات اطمینان قلب چھن ٹھیک دنیک حالات ونکن تم یمن حالاتن اندر پنس دلس سکون بخشن سکون آسن یہ کارے دار مگر اس عرب پتی سہ دپان نہ اطمینان چھن اس کروڑ پتی یا لکھ پتی سہ ونی یمس دون وقتن ژوٹ برابر آسن سہ ونک حقدار یمے گژھان ڈپریشنک پتہ مرتکب ذہنی تناؤ ذہنی پریشانی یہ پیو میں ام موجود ونکن یاد تو ون بہت رات اکس پروگرامس اندر سیمینار اخ امی حوالہ بڑ بڑ افسر ڈاکٹر انجینئر کمشنر ہے امیک کیا علاج مختلف ڈاکٹرو ون مختلف علاج سکالرو ون علاج مے کیا موقع کت کرنس تو مے ون اسلامس اندر کیا امیک علاج الا بذکر اللہ تطمئن القلوب فرمو حضرت رسول رحمتن صلی اللہ تعالی علیہ وسلم یہ ذہنی تناؤ کیا گژھان یل انسان کران کوشش اوورٹیک کرنس یمس ہمسایس بروٹ گوسس بہ نیرن یمس کلیگس بروٹ گوسس بہ نیرن چاہے صلاحیت چھما یا نہ چھما اس گژھِ اللہ تعالیٰ سندس تقدیر سی پاس آسن بارہا چھو تو یہ بوزن مویہ وال کس کروڑ مس حصس برابر تہ ہیکہ نہ کٲنٛسہِ فٲیدٕ وٲتِتھ تمہ علاوہ یمس مقرر آسہِ کوٚرمُت رب العالمین روز کوشش روز دوڑ دھوپ محنت مشقت یہ چھُنہٕ ضروری یوت اتھ چھُ ثواب محنت مشقت حلال رزقُک تلاش اتھ چھُ ثواب تہ یہ چھِ عبادت تہ مگر امہ باوجود چھ أسۍ اوورٹیک کرنٕچ کوشش کران یتھ قرآن مجیدن بیٚیہِ جایہِ ووٚن الہاکُم التکاثر تُہۍ چھِو دُنیہٕکۍ تکاثرن رٔٹمٕتۍ تکاثر گو ذہنس اندر تُہۍ یُتُے أکِس اکھ برونٛٹھ نیرہو حالانکہ نیرِو نہٕ توٚتتھ تانۍ یہِ نہٕ تُہنٛدِ خٲطرٕ مقرر آسہِ کوٚرمُت رب العالمین فرمو حضرت رسول رحمت صلی اللہ علیہ وسلم یل انسان وچھ پنس دوستس ہمسایس رشتہ دارس عام انسانس پنہ کھوت زیادہ فیسلٹیز پنہ کھوت زیادہ یم دنیہچ آرام دہ زندگی اوورٹیک کرنے بجائے کرن یہ کوشش یہ وچھن تمس کن یس اند کھوت پتھ بہترین علاج کورمت یہ رسول رحمت مے وون رات یہ چیلنج کرت تر سیمینارس اندر دنیہک میڈیکل وول سمن سکالر سمن ات ڈپریشنس کرن علاج چاہے لچھ بدین روپین ہند دوا ام پت کرن یت نسخے کیمیاہس عمل اس فرمو حضرت رسول رحمت صلی اللہ علیہ وسلم کانس گاڑی ژے چھے نہ ژے چھے بائک ژے چھی سائیکل ژٕ وٕچھ تٔمِس کُن ییٚمِس نہٕ سائیکل تہِ کانس ژور اللہ تعالیٰ ہن دِتمٕتۍ فرزند گرِ زینن وٲلۍ ارننگ ہینڈ ژٕ مہ کر أمِس کُن نظر اکُے چھُم یہِ گوٚژھ ژۄلؤنی ہُنٛد زینُن نہ ژٕ وٕچھ تٔمِس کُن ییٚمِس نہٕ کِہیٖنۍ سیریاہس اندر اگر تُہۍ وٕچھان ٲسِو اکثر چھُس بہٕ تۄہہِ عرض کران میڈیاہُک جٲیز استعمال
सीरिया अंदर क्या गुर्बत हाल वनकन मुसलमान हुंद गैर अकवामन हुंद यानी युस दस्तरखान ये दिन त्रावन कोचस मन होन खतर सीरिया अंदर से मुसलमान बच तमी दस्तरखान तिम फल तुलन तो बनावन पुन गजा क्या वुशक तम सात तिमन कुन इस अलाज कर्मुत बेहतरीन हजरत रसूल रहमत ये इंसान यह अलाज त्रित और टेक करने कोशिश कर यह जहनी दबाव जहनी तनाव डिप्रेशन गसन अत अंदर मुर्तकिब